چاہیے۔ میانہِ خۄدایا، آز لگاو۔ دوستن ووٚن راتھ، دوٚپُن، "ژےٚ روزی سِلکی مس، مگر شمپوٗ چھُ متھُن گۄڈٕ، ادٕ چھُ چھلُن کلہٕ۔" آز کرو تی۔ آز ہے پیوٚو شمپوٗ ترٛکھ۔ وۄنۍ کیٛاہ گژھِ وٕچھُن آب پٮ۪ٹھٕ، یَتھ کیٛاہ وۄتھن دٮ۪ل۔ ظٲہرٕ چھُ گوٚمُت کالہٕ گیٖزرَس سُچ ترٛاوُن مٔشتھٕے۔ وۄنۍ کیٛاہ بچہِ تٕرنہِ آب چھَلُن لٔگۍ تاونَس۔ تٕرنہِ کیٛاہ چھُ؟ یَتھ نہٕ کِہیٖنۍ، یہِ زَن اوٚش ہاران، یَتھ کیٛاہ گوٚو؟ ہتا، یَتھ چھُنہٕ آب کِہیٖنۍ۔ اَتہِ نہ چھُ کِہیٖنۍ، وَلہٕ وَلہٕ یوٗرۍ، ییٚتٮ۪ن چھُ، وَلہٕ یوٗرۍ۔ وَلہٕ مےٚ توٚت آب۔ یَتھ منٛز ما آسہِ؟ یَتھ تہِ چھُنہٕ کِہیٖنۍ۔ اَتہِ بہٕ یِمَے تیٚلہِ اوٗرۍ۔ وۄنۍ کیٛاہ سا چھُ یَتھ منٛز؟ وۄنۍ گوٚو یہِ چَلہِ نہٕ کینٛہہ۔ اَن جلدی، اَن جلدی، مےٚ حظ ژھیٚٹیو شمپوٗ أچھَن منٛز، مےٚ حظ پیٚیہِ کَسٹمر۔ نہ، ییٚتہِ کیُتھ آب؟ مےٚ رَنیٛاو راتھ ہاکھ، اَتھ گٔیو آب زیادٕ، تَتھ لوٚگ نہٕ پاکٕے، تَمہِ کُے رَس چھُے اگر چھَلکھ۔ اَسہِ پیٚیہِ کَسٹمر، بہٕ آیہِ یِمَے نٮ۪برٕ کَنہِ گیرِ تَل چھٔلِتھ، مےٚ آیہِ بَس کَشُن قہر کَلَس۔ ژےٚ کَتہِ وَنیٛاوُے کَلہٕ چھَلُن؟ وُہہِ شیٚیہِ رٮ۪تۍ چھُکھ کَلہٕ چھَلان۔ تو بیکلا، ییٚلہِ نہٕ کُنہِ آسہِ، سٲنِس کِہرِس آسہِ ضروٗری، ییٚمِس ہے یہِ تَمہِ دۄہ بنوومُتُے چھُ اَمی خٲطرٕ۔ اَتہِ کھسن وٕنۍ زٔمیٖنٕکۍ تمام ضروٗریات یَپٲرۍ نارِ کِنۍ، وۄنۍ گوٚو آب نہٕ کُنی۔ ژٕ کَرُے مےٚ تھپھ۔ آز کھالُن تَلہٕ پٮ۪ٹھَے۔ اوہ، لوٚگُے نار۔ بہٕ آوُس کۄلہِ پٮ۪ٹھٕے۔ اوہ، اوہ۔ نو میانہِ پروردگارا، یے گٔے ترٛٹھ، ییٚتے چھِ بیرٕ بنیمژٕ۔ نو یتھ منٛز اگر آز مکان تہِ شیرِ کانٛہہ، تٔمِس نے کانٛہہ ونی، یے چھُ زن درٛگُر۔ یتھ ہے چھِ لٔگمٕتۍ دیودار کھسنہِ۔ اے شاباش۔ اے، وۄنۍ گوٚژھُس بہٕ یہِ ہٮ۪کُن۔ ہے، ژٕ کیٛاہ کران ہے؟ رَسو کُن ہے۔ نہ سا، ژٕ کران کیٛاہ چھُکھ؟ یہِ اوس گُپن بَبیل شیرُن۔ کَتہِ؟ ییٚتٮ۪ن ہسا۔ نہ، کر مےٚ نہ، بہٕ ترٛٹھ پیٚیہِ یا، یے آر چھُ۔ نہ، یہِ ہسا چھُ اَصٕل زٔمیٖن، یہِ ہسا چھُ قبضہٕ زٔمیٖن۔ یہِ چھُ وَنان آر، کیُتھ آر؟ یَتھ نَے آبَس ترٛیٚیہِ آر۔ کوٚروٕ حظ قبضہٕ؟ نہ، بہٕ وَنان چھُ۔ کٲشرٮ۪و پیٚیہِ وبا، چھڑِ دب پیٚو وبا۔ نو، یَتھ تہِ پورِ، یَتھ تہِ پیٚیِو نہٕ وۄنۍ پَرٕ، یَتھ تہِ کٔرِو حِصہٕ۔ اچھا، بَنووُکھ محلہٕ بۄنہٕ۔ ژٕ کوٚرنَکھ جانہٕ مرگ، اللہ تعالیٰ ہَس کھوژُ، پگاہ یی آبہٕ ژٔنٛڈ اورٕ، ہوٚتہِ ہاو ترٛایی امرتسر۔ اے، مۄکٕلۍ موتٕنۍ ژٔنٛڈ یی ژےٚ، مےٚ دِیِو پننِس حِصس واتنہٕ۔ روزو اے، پھٹی نہ، بناو، بناو مکان، پھٹی نہ کِچنہٕ منٛز پتہٕ ناگ، سارنٕے تُلُے سلیب پٮ۪ٹھ کھارِ بہٕ۔ دِو کٕن دِنہٕ۔ نیر پانس۔ کۄینٹل ما نیرِ آب؟ ژٕ کیٛاہ کرنہِ آیکھ؟ بہٕ حظ چھُس آب ژھانڈان، مےٚ حظ چھُ بُتھ چھلنَے۔ بُتھ چھُیو چھلنَے؟ اَدٕ کیٛاہ؟ دِ دَکہٕ ییٚمی تَل نیری، دِ۔ اے، ییٚلہِ نہ پانہٕ وُچھ مےٚ پٔتِم 17 ؤری ہٮ۪تھ آب نیران۔ یہِ گوٚو ناگ، یہِ تہِ خۄشِک۔ ہتو میانہِ دوستا، ؤژھ یہِ انارٕ ترٛٹھ، ییٚمۍ مےٚ یہِ ونیٛاو ژٕ متھ گۄڈٕ کیٛاہ تام پتہٕ چھل کلہٕ۔ نو پیوٚو یہِ بوٚڑ دود، نو مے کانٛڈ بنیو یتھ مستس، صُبحن پٮ۪ٹھ نے آبہٕ پھیوٚر چھُ نوٚن کُنہِ۔ بہٕ ہا چھلہٕ وۄنۍ پننہِ أچھ سۭتۍ۔ میانہِ خۄدایا، لُکو زیٖنۍ رۄپیس 400-400، تِمو کوٚر پنُن کامہِ دۄہ۔ مےٚ چھُنہٕ وُنہِ بُتھ یِوان چھلنہٕ۔ وۄنۍ چھُ چھلُن تھۄکو سۭتی، اورٕ یورٕ کرُن، بہٕ ہاو نیرے۔ اے خۄدایہِ۔ ہتے انہِ بتہٕ پھوٚل ہتے۔ اورٕ نَے بنیو کُنہِ آبٕے، مےٚ آیہِ کلہٕ تہِ وُنہِ چھلنَے۔ رَٹ کھےٚ۔ مگر اکھ کتھے ونے، کُیِک چھکھ ژٕ زبردست، زن چھکھ پٲدٕ گژھان أتتھٕے۔ مےٚ اوس نہٕ تھوٚومُت شیٖرِتھ، مےٚ دوٚپ ژٕ چھُکھ صُبحن درٛامُت کلہٕ چھلنہِ خبر۔ ہتے کِہیٖنۍ نَے، اورٕ نَے آبہٕ دُمبٕر کُنہِ۔ ہاو۔ اورٕ نَے رژھ کُنہِ۔ کھےٚ، کھےٚ جلدی بتہٕ۔ یتھ کیٛاہ حظ وُژُن، وُژُن پھکھ، وُژُن پھکھ۔ تو کیٛاہ وَنَے لگہِ؟ ژےٚ اوسُے اوترٕ پٮ۪ٹھ وَنان وُژُن تہٕ وُژُن۔ آو ییٚلہِ نہٕ آبٕے اوس، بہٕ چھَس وۄنۍ جٔجیٖر وٲنِس منٛز رَنان بَتہٕ۔ وۄنۍ پیٚیہِ تھۄکہٕ۔ مےٚ ہا دوٚپ اوترٕ پٮ۪ٹھ، مگر ٹھیٖک تہِ روٗدۍ اوترٕ پٮ۪ٹھ، تٲویٖز وٲویٖز پورے نہٕ کینٛہہ۔ مےٚ تہِ باسان نٔو۔ یہِ حظ چھِ کَتھ۔ نو پیوٚو یَتھ تاوَن، وارٕ وارٕ کھےٚ۔ نو ترٛیشی نَے چےٚ۔ مےٚ پھِر ٲخٕر شام، مےٚ پھِر ٲخٕر شام۔ سُہ کُکُن گوٚو ٲخٕر شام؟ نہ، بہٕ پھِر چھَس وَنہٕ گام کُن پیٚیہِ۔ تہٕ بیٚیہِ یہِ کانٛہہ تِمَن مےٚ ہا لوٚگُے۔ یہِ اوس یہِ چال، گوٚو یہِ صُبحَس واریاہ زیادٕ۔ تِمو کیٛاہ کوٚرُے؟ بیٚیہِ یہِ نارٕ ترٛٹھ، مےٚ ہا وولُتھ بُتھ۔ تۄہہِ آزادَے کوٚرتھَس، کوٚرکھَے پروردگارَن آزاد ییٚمہِ دُنیا نِش۔ اَے پیٚیَم نار۔ اَکھ بچو ما۔ أے کوٚرُن یہِ زہر باد۔ یہِ کَتی راج کھور؟ سُہ حظ چھُ یَپارِ، کیٛاہ حظ ہے، چھُ؟ دَنہِ دَب چھُنَس کوٚرمُت بیٚیہِ زہر باد، بوٗزتھا؟ مُہِرۍ کَلَس۔ بہٕ ہاے تَرَے تٔمۍ سٕے نِش، تٔمِس ہاے تَرٕ بہٕ فِکرِ تَتی۔ گژھ، گژھ توٗرۍ، نیر۔ ڈُپٹہٕ نیوٗمَے آبَن دٔریاوَس تَران تَران۔ اے ملکٕلۍ موتُن ژَپ چھُے، اورٕ نہٕ کۄلہٕ، کۄلَن آب، اورٕ سمندر گٔمٕتۍ خۄشِک تہٕ ژےٚ نیوٗنی دٔریاوَس تَران تَران۔ ہتو گوٗرۍ أنِیو ٹوٹھا، نو ژٕ کَتہِ اوسُکھ صُبحن پٮ۪ٹھ؟ ہتو بہٕ ہاو چھُس صُبحن درٛامُت گرِ سرف ایٚکسل کَلَس دِتھ، اورٕ ناو کُنہِ آبہٕ رٕکھ۔ ہاو۔ اورٕ ہوٚکھ سورُے گوٚمُت۔ یِمو سٲنۍ اعمال لَگیو۔ اہن، تہِ ہن تہِ چھُ پوٚزُے بیکلا۔ وۄنۍ کیٛاہ مشورہ چھُے؟ مشورہ چھُ مےٚ یُتُے، أسۍ نیرو ژٕ تہٕ بہٕ بالٹیٖن، بیٚیہِ نِمو سِنٹیکس 500 لیٖٹر واجِنۍ، گژھو گوا والے بیٖچ پٮ۪ٹھ، دونوں فوٹو کھینچیں گے۔ ہو۔ اوا۔ رِکاڈس حظ ژٔٹٕتھ نس۔ کیٛاہ حظ چھِ؟ ہاے، ژٕ وَن مےٚ اکھ چیٖز۔ آب گوٚو کوٚتُے؟ غٲب ہا؟ نو غٲب گوٚو کھا؟ یہِ پولوٗشن کوٚر نا اَسی۔ پولوٗشن؟ آے لگے ؤنِتھ، وۄنۍ کیٛاہ ووتُکھ کتھِ پٮ۪ٹھ؟ ساروی کھۄتہٕ زیادٕ پولوٗشن کوٚرُتھ ژےٚ۔ چٲنِس کمرس منٛز اگر انسان اژِ صُبحن، نہ وٲنِج پھٹٮ۪س وٲنِج۔ نہ۔ کرٛٮ۪ن منٛز یِیَس ہیوٚر کھٔسِتھ۔ ہتو ژےٚ ہا گوٚوُے غلط۔ کیٛاہ ہو؟ ییٚمہِ ؤری رِکاڈ پھُٹروو مےٚ توٚر نہٕ میڈل۔ کتھ ہیوٗ؟ مےٚ گٔے نہ گۄڈٕنِچ لٹہِ کانٛگٕر پھِرِتھ ییٚمہِ ونٛدٕچ گۄڈٕنِچ، مےٚ زنٛگہٕ پنٛگہٕ حظ۔ نو لگیا، ژےٚ کیٛاہ چھُے بیٚیہِ؟ یُتُے ہے چھُے ژےٚ ورق چھُے وۄتھان پتہٕ یِمن زنٛگن نارٕ تتیو سۭتۍ۔ کُل مِلا کر أسۍ چھِ نہٕ وۄنۍ اکھ أکِس یہِ قصوٗر کھالان۔ اوہو۔ کُل مِلا کر چھےٚ یِہوٚے کتھ ہو۔ اَسہِ کٔرۍ گۄناہ۔ آے لگے ؤنِتھ، اِنسان واریاہ چھُ کٔرٕتھ یوٗت کتھ۔ پیوٗنٛت، اِنسان چھُ یوٗت پیوٗنٛت۔ گۄناہ چھُ آسمانس۔ گۄناہ کٔرِنۍ یوٚت تام۔ اوہ، اوہ، یہِ ؤنِتھ ژےٚ کتھ۔ بس۔ یِہوٚے۔ نَیہِ ؤری یہِ تھٲیزِ یاد۔ آز رُکیو نو آب۔ نَیہِ ؤری مےٚ پیٚیہِ آسمان پٮ۪ٹھ کَنہِ۔ اگر أسۍ یِتھی روٗدۍ۔ تیٚلہِ چھُ ٹاٹا شکتی وِل بالٮ۪ن ٹیٖن بناوُن دوٚر۔ تو ٹیٖن پھُٹیو۔ کیٛاہ حظ چھُ؟ بہٕ ہاو نیرے، ژےٚ ہاو لٲگِتھ وۄنۍ فٲطر کلام کرٕنۍ۔ نہ، اعمال چھِم سٲری، نیر ژٕ۔ بہٕ ہاو نیرے۔ بہٕ چھُس آ، کران ییٚتی کُس چھُ یہِ؟ پانس سۭتی کتھا کتھا۔ نہ، اعمال چھِ سٲنی غلط۔ اَسہِ کٔر کٲم، ٹرمپن ہور۔ مےٚ چھُ آسان صُبحن چٲنِس کمرس منٛز آسنَے، تَتہِ چھُ آسان سُہ وۄپھاٹ تُلمُت چھےٚ۔ ہے، کوٚر مےٚ جانہٕ مَرگ۔ نٮ۪صٕف روٗد آسہِ تَمہِ وِزِ رُکیومُت، بہٕ چھُس گارنٹر۔ نہ، ییٚلہِ نہٕ ترٛیشی چھِ، بہٕ کَتہِ وَنہٕ ترٛیش؟ مےٚ پھِرِ ٲخٕر شام، مےٚ پھِرِ ٲخٕر شام۔ ژٕ کُکنُے گوٚو۔ مےٚ یِتھ کٲٹھۍ چھُس نہٕ بہٕ باسان ہینڈسم۔ بہٕ ہاو یِم یِتھَے کٔنۍ۔ یِتھ پٲٹھۍ چھُکھ باسان ہینڈسم، تِتھ کٔنۍ تہِ ما باسٮ۪کھ۔ تِتھ کٔنۍ باسٮ۪کھ ژٕ یِہوٚے چِمپینزی ہیوٗ۔ أمِس دِوان اَسُن۔ مےٚ پھِرِ ٲخٕر شام۔ ژٕ کُکنُے گوٚو ٲخٕر شام۔ مےٚ پیٚیہِ کسٹمر، بہٕ ہا پھِرسَس اورَس کُن۔ نہ، بہٕ پھِرسَس وَنہٕ گام کُن پیٚیہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ چھِ اتھ منٛز اکھ میسیج اکھ، سۄ میسیج چھِ یِہوٚے کہِ أسۍ چھِ وٕنکیٚن گورمٮ۪نٛٹَس اپیٖل کران، اَسہِ ہسا چھِ واٹر پرابلم، اس لیے یِتھ پٲٹھۍ برونٛٹھ آسہٕ آبہٕ گاڑِ یِوان، وٕنکیٚن تہِ گژھن تِمے آبہٕ گاڑِ ایویلیبل گژھنہِ۔ بیٚیہِ چھِ أسۍ پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز ٹاپ فینَن ہُنٛد ناو وَنان، تہٕ ٹاپ فینَن ہُنٛد ناو چھِ محمد عمران بٹ فرام اوڑس، شائستہ جان فرام پلوامہ، حارث میٖر فرام پہلگام، تہٕ حنظلہ عاقب، یِمو چھُنہٕ شاید ایڈریس، نہ، یِم چھِ شُپین پٮ۪ٹھ۔ شُپین۔ تہٕ باسط مشتاق چاڈورہ بڈگام پٮ۪ٹھ۔ اگر تُہۍ یژھان چھِو تُہُنٛد ناو تہِ گژھِ شاوُٹ آوُٹَس منٛز یُن، اَمہِ خٲطرٕ چھِ تۄہہِ کومٮ۪نٛٹ کَرٕنۍ، بِلکُل، لایِک کَرٕنۍ، تہٕ بیٚیہِ چھِ فیس بُکَس پٮ۪ٹھ، وٹس ایپَس پٮ۪ٹھ پرٛٮ۪تھ کُنہِ جایہِ سٲنۍ ویٖڈیو شِیر کَرٕنۍ۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ۔ اللہ۔